اسلام علیکم دوستو مےٚ چھُ امید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ دوستو یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ گۄڈنیتھ کرو أسۍ أکِس اپڈیٹس متعلق کتھ یُس تُہۍ سکریٖنس پٮ۪ٹھ چھُو ہن تُہۍ یہِ لڑکہٕ وٕچھان أمِس چھُ اوسمُت ناو شاہد احمد رٲتھر دوستو 4 دۄہ برونٛٹھ چھُ یہِ اوسمُت مِسِنٛگ تہٕ راتھ شامنس چھِ آمٕژ بارہمولہ اندر أہنٛز باڈی جہلِمس منٛز لبنہٕ تہٕ فِلحال چھَنہٕ یہِ لٔجمٕژ پَے کینٛہہ کہِ یہِ کٔمۍ چھُ مورمُت أمِس سۭتۍ کیٛاہ واقعہ چھُ پیش یِوان پُلیٖسَن چھِ فِلحال لٔجمٕژ اَتھ پٮ۪ٹھ اِنویسٹِگیشَن کَران اللہ تعالیٰ کٔرِن أمِس جنتُ الفِردوس عطا أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا دوستو یَتھ ویٖڈیوَس منٛز کَرو أسۍ بیسِک أکِس اَپڈیٹَس متعلق کَتھ یُس تُہۍ سِکریٖنَس پٮ۪ٹھ چھُو تۄہہِ یہِ لٔڑکہٕ وٕچھان أمِس چھُ ناو عمران فاروق دوستو أمِس چھِ راتھ گوٚمُت بڈگام چوڈورا اَندَر اٮ۪کسِڈَنٛٹ یہِ چھُ واریاہ زیادٕ زخمی گوٚمُت أہٕنٛدِ گَرِکیو چھِ رِکویسٹ کٔرمٕژ کہِ أہٕنٛدِ خٲطرٕ کٔرۍزیو دُعا دوستو اللہ تعالیٰ گژھِ أمِس جلدی شِفایاب کَرُن أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر بیٚیہِ اگر چَنلہِ پٮ۪ٹھ چھِ نٔے چَنل کٔرۍزیو ضروٗر سَبسکرٛایب باقٕے مِلان أسۍ ویٖڈیوَس منٛز تُلسام چھُو تۄہہِ سارنٕے اللہ حافِظ